یہِ گوٚو کمیونٹی ہیلتھ سینٹر حٲجن، ہسپتال حٲجن۔ تہٕ ییٚتٮ۪تھ چھِ یَتھ کلاک ٹاور یُس ہا وۄنۍ یہِ ہسا چھُ ٹاوُن۔ اَتھ یُتھُے یہِ کنسٹرکشن دوران اوس، بَڑٕ چہل پہل ٲس نیشنل کانفرنس کٮ۪ن ورکرن منٛز ییٚتہِ یِوان لَبنہٕ۔ یِم ٲسۍ لڑٲے تُلان، نہ، اَسہِ چھُنہٕ لۄکٹِس اَڈَس منٛز کلاک ٹاور دیُن کِہیٖنۍ، اَسہِ چھُ ییٚتٮ۪تھ دیُن کلاک ٹاور، نہ، بٔڑِس اَڈَس منٛز چھُ دیُن۔ بیٛاکھ پارٹی ٲس یِوان، نہ، نہ، اَسہِ چھُ ییٚتٮ۪تھ ضوٚرَتھ، اَسہِ چھُ کٔدلَس پٮ۪ٹھ ضوٚرَتھ۔ اچھا، فاینلی گٔے لوکیشن تہٕ اَتھ گوٚو آز مےٚ باسان مارٕچ، اپریل، مے پٮ۪ٹھ لگ بگ، لگ بگ چھِ یہِ وٕنہِ یِتھَے کٔنۍ پینڈِنٛگٕے کار۔ اَتھ چھُنہٕ وۄنۍ گوٚمُت اَمہِ پَتہٕ کٲمہ کارا تَمہِ آیہِ کِہیٖنۍ۔ وۄنۍ چھُس بہٕ یَژھان وَنُن یِمَن سپوٹر نیشنل کانفرنس کٮ۪ن، تُہۍ ؤنۍتو مےٚ گۄڈٕ کَتھ اَکھ، پَتہٕ چھُوا تۄہہِ مٔشتٕے گژھان؟ پَتہٕ تھٲیِو کم سے کم اَتھ دھیان، نظر، وٕچھِو کہِ اَتھ ہسا چھِ کٲم چَلان۔ پَتہٕ کٔرِو پنٛنِس لیٖڈرَس ناک، ہِلال صٲبَس کٔرِو ناک، دٔپِو، "سر، کٲم حظ گٔے بنٛد، تَلہٕ حظ اَتھ وٕچھِو۔" وٕچھِو، ہِلال صٲب چھُ اَکھ اِنسان، ٹھیٖک چھا؟ ماشاء اللہ۔ آز چھُ سُہ اَتھ کُرسی پٮ۪ٹھ، پَگاہ آسہٕ بہٕ، پَگاہ آسہِ چون شُر، پَگاہ آسہِ بدل۔ مسلہٕ چھُ یہِ، یُس یَتھ کُرسی پٮ۪ٹھ چھُ، سُہ گژھِ کنٹِنیوٗ کٲم کَرُن، سُہ گژھِ کنٹِنیوٗ پرٛابلِم سالوٗ کَرٕنۍ۔ اچھا، بیٛاکھ چیٖز چھِ کٲم کَرُن، یَپٲرۍ چھِ بَنان فُٹ پاتھ۔ اَپٲرۍ ٲسۍ ریڈِ وٲلۍ بیٚہوان۔ تِمَن بِچارٮ۪ن چھِ کٔرمٕژ چھَگ، ہیٚکہِ ہُتھ عیٖد گاہ کِس زٔمیٖنَس، بیٚیہِ کیٛاہ کلاک ٹاور۔ پَگاہ بَنہِ کلاک ٹاور تِمَن تُلان اَدٕ تھوٚد۔ وۄنۍ یُس یہِ فُٹ پاتھ ییٚمہِ سایڈٕ بَنومُت چھُکھ، یہِ چھُکھ نہٕ لایہِ کار تَمہِ آیہِ تہِ بَنومُت۔ تہٕ یہِ چھُ شاید وٕنہِ خامٕے، انڈر کنسٹرکشنٕے۔ وۄنۍ مےٚ چھُنہٕ یِوان سَمٕجھ کِہیٖنۍ کہِ یہِ کَر گژھِ پَتہٕ تیار۔ یِم چھِ میٛٲنۍ خیالات، تۄہہِ چھو پَتہ، اَتھ چھُ پٮ۪وان بَڑٕ بوزُن پَتہٕ۔ مےٚ چھُنہٕ پَتہ تُہۍ ما ٲسِو بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ وٕچھان کٔشیٖرِ ہِنٛدۍ، مگر بہٕ چھُس یی وَنان، اگر تُہۍ یوٗتھ چھُو، پنٛنٮ۪ن لوکل گورمٮ۪نٛٹَس سۭتۍ ترٛٲیِو سوال، لۄکٹٮ۪ن لۄکٹٮ۪ن، just ask them questions, just tell them how it could have been done, why are you not doing this? باقٕے، السلام علیکم۔